پَتہٕ تہِ اوسُس تِمن سۭتۍ، تِم ٲسۍ تَمہِ پَتہٕ تہِ حیات۔ بس۔ وستگی چھِ واریاہن تِمن بُزرگن سۭتۍ روٗزمٕژ، یِمن زن روزو اوس محمد رجب ڈار صٲبس یِمن دربارن منٛز روزان۔ اتھ کیٛاہ وجہ چھُ کہِ، مطلب، پانٛژن شٮ۪ن یِمن بُزرگن سۭتۍ وۄتھُن بِہُن؟ اتھ چھُ وجہ یہِ ہن، یہِ چھُ اوسمُت یِمن فقیٖر خۄداین نِش گژھان، سلطان صٲب بدرگٲمۍ رحمتہ اللہ تعالیٰ علیہ، سُلہٕ بب چھُ اَسہِ بیٛاکھ رحمتہ اللہ علیہ، أمِس نِش۔ تہٕ مگر یِمن دۄن برونٛٹھ اوس گژھان، ییٚتہِ ٲس کھٔجہِ موجا اکھ پُرن حالس منٛز۔ تہٕ سۄ تہِ ٲس سٮ۪ٹھاہ زٲج وَن تہٕ سۄ نظرا کر تہٕ یُتھ نہٕ بہٕ نِندرٕے کرٕ ہا۔ بہٕ کرٕ ہا خدمت زیادٕ، راتھ دۄہ روزٕ ہا بہٕ أتھۍ محو، محوِ یار روزٕ ہا، رسوٗلِ خۄدا ژھانڈٕ ہن زیادٕ۔ تہٕ یہِ اوس أتھۍ کارس سۭتۍ، أتھۍ اثناہس منٛز گوٚو پتہٕ أمِس، دوٚپُن، مےٚ گوٚو پتہٕ تکلیف۔ مِزاز اوس، وۄنۍ گوٚو ییٚلہِ کانٛہہ اتھ صوٗفیتس خلاف ونہِ ہے، تیٚلہِ اوس تیزان تیوٗت، پتہٕ گژھِ ہے، دپہِ ہے انسان، اما یہِ کوتاہ تیز چھُ، أمِس نِش گژھُن چھُنہٕ جٲیز کینٛہہ۔ بِلکُل۔ مگر حق چھُ عرشِ اعلیٰ، اتھ منٛز چھُ حق تعالیٰ۔ طواف کر کعبس تٔے، چوونس بہٕ پانہٕ مستَے، مس چتھ خُمار استَے، چوونس بہٕ پانہٕ مستَے۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سارنٕے دوستن ہٕنٛدِس خدمتس منٛز بٹ ساحل، تُہۍ سارنٕے دوستن یتھ پروگرامس منٛز وژھِ وٲنجہِ استقبال کران۔ ناظرین محترم، تۄہہِ پاوٕ ژیتس زِ 24 جنوری 2025 فقیٖر ملت جناب حضرت محمد رجب ڈار صٲب رحمتہ اللہ علیہ، یِم زن ییٚمہِ فٲنی دُنیا منٛز تشریف فرمو تہٕ یِم سپٕدۍ رحمتِ حق۔ تہٕ ناظرین پاوٕ ژیتس زِ امہِ علاوٕ تِہُنٛد نمازِ جنازہ گوٚو ادا تہٕ امہِ پتن چوٗنٛکہِ اسہِ تام یہِ اطلاع وٲژ تہٕ دِل چھُ سٮ۪ٹھاہ غمگیٖن، تِکیازِ یِم صوٗفی بُزرگ یا یِتھۍ بُزرگ، نیک نیک بُزرگ چھِ ٲخرس پٮ۪ٹھ ییٚمہِ دُنیا منٛز نیرُن چھُ، تٔمِس چیٖزس پٮ۪ٹھ چھُ موت اٹل۔ زُو زٲژ۔